مےٚ آو ظٲہِر تہِ تہٕ بٲطنی تہِ مُرشِد ہاونہٕ۔ بہٕ ییٚمہِ ساتہٕ ٲسٕس، بہٕ ٲسٕس دَپان، بہٕ کَرٕ ہا یِتھ کٔنۍ، بہٕ کیٛاہ کَرٕ؟ منٛزٕ باگ چھُنہ گژھان اِنسان دٔریاوَس۔ مےٚ ٲسۍ پَتہٕ رٲنۍ منٛز ہاوان، چون مُرشِد کوٚتَن واتہِ؟ پَتہٕ بُلٲیی سوٗزِ ژےٚ۔ تَتھ ٲسۍ مےٚ وَنان، یہِ گوٚژھ بَنُن تہٕ یہِ گوٚژھ سَپدُن، تی اوس گژھان۔ بہٕ ٲسٕس وَنان، آ خۄداے گژھن۔ مےٚ ٲس نہٕ پانَس تہِ پَتہ، تَتہِ اوس گژھان، کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، سُہ اوس مےٚ یِوان پانَے بوزنہٕ۔ یَتھ اَندَر بہٕ پَتہٕ اَتھ پیٖرلہِ کُننی فنا فی اللہ درویشَن نِش تہِ وٲژٕس، ہُمَن یِمَن باہوش ٲسۍ تِمَن نِش تہِ وٲژٕس۔ اَمہِ پَتہٕ یِہوٚے گٔے کٲم۔ مگر مےٚ حظ روٗد یِہوٚے خۄداے سُنٛد اَتھ وَتہِ منٛز أتھۍ کُنَتھ، بیٚیہِ نہٕ کُنہِ کُن۔ لایہِ کر دروٗدس پَے بوز أتیے، ؤتھیے گژھنَے دارِ تہٕ بر۔ مُشتاق رویس وۄنۍ گژھ تہٕ مٔتیے، ؤتھیے گژھنَے دارِ تہٕ بر۔ نوٗرس تہٕ نارس میُل گوم، دِل گوم ژیٚے سۭتۍ سوٚنٛدرے۔ ژیٚے روٚس دِل میون ما ہُنٛدرے، دِل گوم ژیٚے سۭتۍ سوٚنٛدرے۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، ماجہِ کٔشیٖرِ ہُنٛد گُلاب پروگرامُک بیٛاکھ اکھ شُمار ہٮ۪تھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ بہٕ چھُس تُہُنٛد میزبان ملک روٗف تہٕ مےٚ سۭتۍ چھِ میٲنۍ ہمراہ بٹ رفیق۔ ناظرین کرام، یوٚدوَے تُہۍ زانان چھِو زِ یتھ پروگرامس منٛز چھِ أسۍ وِزِ وِزِ تۄہہِ برونٛٹھ کُن تِم شخصیت انان یِم زندگی ہٕنٛدٮ۪ن مُختٔلِف شعبن سۭتۍ تعلق چھِ تھاوان۔ تہٕ آز چھِ أسۍ ضلعہٕ سرینگرٕ کِس فروٹ منڈی پورِم پوٗر ایریاہس منٛز موجوٗد، ییٚتہِ آز أسۍ فضا خاتوٗن سۭتۍ کتھ کرو تہٕ یِم افتتاحس منٛز تۄہہِ برونٛٹھ کُن مےٚ کلام پیش کٔرۍ تہٕ تِم چھِ ایم سی فضا خاتوٗنہِ ہٕنٛدۍ۔ السلام علیکم۔ وعلیکم السلام۔ گۄڈٕ یژھو أسۍ زانُن زِ تُہُنٛد زایُن کر چھُ سپُدمُت تہٕ کتہِ چھُ سپُدمُت؟ یہِ حظ چھُ سپدیومُت پٲرِم پورِ، یَتھ منٛز، یَتھ کیٛاہ چھِ وَنان، پٲرِم پوٗرِس منٛز حظ، سنہٕ سہلاب کِس منٛز، سنہٕ 57 کِس سہلابَس منٛز چھِ وَنان یِتھ پٲٹھۍ، تہٕ زامٕتۍ چھِ أسۍ۔ ابتدٲیی زندگی متعلق ؤنۍ تو اَسہِ مۄختصرن۔ اہن حظ، یہِ حظ چھَس بہٕ وَنان کہِ مےٚ حظ اوس فادر عبدالعزیز شیخ حظ، تہٕ بیٚیہِ موج، تٔمِس اوسُم ناو مالدٮ۪د۔ پَتہٕ حظ ٲس مےٚ اُکنُے، سُہ اوس، مطلب، ہر کانٛہہ کٲم زانان۔ سُہ اوس اَتھ وۄتھان بیٚہوان أتھۍ سۭتۍ۔ بیٚیہِ ٲسۍ برونٛٹھ کالہِ یِوان سون گَرٕ، یِم بُزرگ پیٖر ٲسۍ یِوان، درویش ٲسۍ یِوان۔ تہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ گٔے کیٛاہ تام نظرہ تہٕ بہٕ روٗزٕس پَتہٕ أتھۍ سۭتۍ۔ مےٚ اوس پَتہٕ بیٛاکھٕے وَنان، "ژٕ کیٛاہ چھَکھ، چون حِسابا گوٚژھ تیُتھ آسُن، یعنی کہِ زَن ژٕ گٔژھکھ اَسہِ مُتعلِق کینٛہہ وَنٕنۍ، دُعا کَرٕنۍ یا کانٛہہ چیٖز کَرُن، سُہ گوٚژھ اَسہِ اَندُن۔" پَتہٕ ٲسٕس بہٕ شُرۍ خیالسٕے منٛز زَن تِمَن دُعا کَران یا وَنان، "یہِ گوٚژھ اَندُن۔" تہٕ بہٕ ٲسٕس وٕچھان سُہ روبہٕ روے، سُہ اوس اَندان۔ تہٕ تَتھ بارَس منٛز چھَس بہٕ عبدالعزیز شیخَس زامٕژ، یہِ ہا یہِ گۄڈٕ زامٕژ تٔمِس، کیٛاہ چھِ وَنان، زٕ ترٛےٚ اولاد۔ پَتہٕ چھُ تٔمِس اوسمُت نہٕ اولاد دَران کِہیٖنۍ۔ پَتہٕ چھُ بابا ریٖشی بہانہٕ گوٚمُت اَسہِ، تَمہِ کُے چوٚلمُت اَسہِ سِلسِلہٕ تہِ۔ کیٛازِکہِ پَتہٕ چھُ یِہوٚے روٗدمُت اَسہِ چَلوُن۔ تٔمِس چھِ پَتہٕ سۄ زِٹھِچ کوٗر، تٔمِس پَتہٕ حظ چھِ پَتہٕ زامٕژ بیٛاکھ لٔڑکی میٛٲنِس مٲلِس۔ پَتہٕ چھَس بہٕ زامٕژ حظ۔ مےٚ پَتہٕ تہِ زاے بیٛاکھ بیٚنہِ تہٕ تَمہِ تہِ ہیٚژو شٲعری کُن کَرُن تہٕ سۄ نی خۄدا صٲبَن اَڑوَتے۔ تہٕ یہِ ہا یہِ تٔتھۍ دورانَس منٛز۔ تہٕ بیٚیہِ چھُ بوے عبدالاحد شیخ۔ تہٕ مگر بہٕ چھَس وَنان کہِ یہِ حظ اوس اللہ تعالیٰ ہَس کَرُن کہِ مےٚ اوس، مطلب، کینٛہہ پانَے نظریات گوٚمُت، مےٚ اوس یِوان سورُے بوزنہٕ۔ مطلب، ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، سُہ اوس مےٚ یِوان پانَے بوزنہٕ۔ یَتھ اَندَر بہٕ پَتہٕ اَتھ پیٖرلہِ کُننی حظ۔ پَتہٕ کوٚر مےٚ پیٖر تہٕ پٔچِس بہٕ پیٖر سٕنٛزِ کَتھِ پٮ۪ٹھ۔ اَمہِ پَتہٕ گٔے کٲم، بَس اَڑٮ۪ن فنا فی اللہ درویشَن نِش تہِ وٲژٕس، ہُمَن یِمَن باہوش ٲسۍ تِمَن نِش تہِ وٲژٕس۔ اَمہِ پَتہٕ یِہوٚے گٔے کٲم۔ مگر مےٚ حظ روٗد یِہوٚے خۄداے سُنٛد اَتھ وَتہِ منٛز أتھۍ کُنَتھ، بیٚیہِ نہٕ کُنہِ کُن۔ تہٕ یِتھ پٲٹھۍ گٔے میٛٲنۍ زِندگٲنی شروٗعات۔ تہٕ پَتہٕ گوٚو خانٛدرُک سِلسِلہٕ تہِ، تہٕ توٚتام اوس یہِ چھُپتھٕے۔ بوزنہٕ والٮ۪ن اوس یِوان بوزنہٕ، تِم اوسو بہٕ گۄڈٕ وَنان تۄہہِ یہِ کَتھ تِم ٲسۍ مےٚ وَنان، یہِ گوٚژھ بَنُن تہٕ یہِ گوٚژھ سَپدُن، تی اوس گژھان۔ بہٕ ٲسٕس وَنان، آ خۄدایا، یہِ گژھِ۔ مےٚ ٲس نہٕ پانَس تہِ پَتہ، تَتہِ اوس گژھان تی۔ تہٕ مقصد درٛاو پَتہٕ خانٛدر۔ خانٛدر آو مےٚ کرنہٕ، تہٕ توٚتَتھ تام ٲسٕس بہٕ اورٕ یور کران، مطلب، یِمَے، مےٚ ٲسۍ گَرِکۍ تہِ تھوڑا اَتھ منٛز تنٛگ ہی یِوان، دَپان ٲسۍ، یہِ کیٛازِ چھَنہٕ خانٛدرَس کُن دِوان توجہ؟ نہ اوس سُہ سیوٚد گژھان، نہ اوس یِوان کرنہٕ۔ پَتہٕ کٔر مجبوٗر تہٕ گوٚو یہِ خانٛدرُک شروٗعات۔ تہٕ اَمہِ ساتہٕ درٛاو مےٚ پَتہٕ حظ یہِ نوٚن۔ ییٚلہِ بہٕ اَتھ خانٛدرَس منٛز، اَتٮ۪ن دوٚپ مےٚ یِمَن، بہٕ نسا ہٮ۪کہٕ نہٕ یہِ بار، بہٕ نسا ہٮ۪کہٕ نہٕ یہِ خانٛدر ویٚترٲیِتھ کینٛہہ۔ مےٚ ہا بوٗز نہٕ خبر کیٛاہ حظ، مگر دوٚپہَم، ژٕ کیٛاہ چھَکھ کران یہِ؟ اَسے ژےٚ کوٚرُے تہٕ ژےٚ بَنی نہٕ یہِ کَرُن کینٛہہ۔ پٮ۪ٹھٕ چھُ مٲلِس ماجہِ ہُنٛد ٲس مانان۔ آز کل مانان چھا نہ مانان چھا أزِکۍ لونٛڈٕ یا مستوٗرات لٔڑکی، مگر تِمن خۄدایَن اوس ییٖژہن تھوٚومُت، مٲلِس ماجہِ ہُنٛد اوس پٮ۪وان مانُن کہِ یہِ ہسا چھُ خۄدایَس نزدیٖک مول موج، أمۍ سُنٛد فرمان چھُ مانُن۔ پَتہٕ حظ گٔے مےٚ کٲم، پَتہٕ حظ گٔیَس بہٕ أتھۍ سۭتۍ، روٗزٕس بہٕ خانٛدر تہِ، پَتہٕ ویٚتروو مےٚ تہِ تہِ، ٲسٕس نہٕ ویٚتراوٕنۍ لایق کینٛہہ۔ پَتہٕ پیوٚو مٲلِس ماجہِ ہُنٛد مانُن زانُن۔ اَمہِ کِنٮ۪تھ پیوٚو مےٚ پَتہٕ یہِ خانٛدرُک بار تہِ ویٚتراوُن حظ۔ مگر ٲسٕس عشقہِ خۄدایسٕے سۭتۍ۔ یہِ ہا یہِ لانیُن نیاے کَرو اَندِ لولا، وفادار لَگیو ہا خۄدایو۔ یہِ ٲسٕس بہٕ وَنان پانسٕے سۭتۍ خۄدایَس۔ تہٕ اہن حظ۔ بیٚیہِ کوٚر مےٚ خۄدایَن یہِ عنایت کہِ مےٚ پٔر نہٕ تیوٗت قرآن تہِ پوٚر نہٕ مےٚ تیوٗت کینٛہہ۔ مےٚ پٔر اَمہِ سپارِ منٛزٕ کینٛہہ، ڈۄڈ ورُق۔ پَتہٕ چھُ مےٚ پانَے قرآن تہِ یِوان، یا یہِ گوٚو مےٚ، یا ییٚمہِ ساتہٕ بہٕ وٲژٕس سوپرَس اَندَر، تہٕ تَتہِ وٲژٕس أکِس صاحبَس نِش، گُلشَن صٲب۔ تہٕ یہِ ہا یہِ کیٛاہ چھِ وَنان، ییٚلہِ حظ بہٕ اور وٲژٕس، تہٕ گۄڈٕ سَمکھیو مےٚ یہِ، دوٚپنَم، وَلہٕ، بہٕ ٲسٕس نہٕ رَٹنہٕ یِوان کینٛہہ، أکسٕے جایہِ دَران کینٛہہ۔ پَتہٕ ییٚمہِ ساتہٕ مےٚ پایَس پیٚیَس، ییٚمہِ ساتہٕ مےٚ یُتھ شروٗعات گوٚو، یہِ شٲعری ہُنٛد حِساب گوٚو یا اوکُن گٔیَس، اَمہِ ساتہٕ حظ پیٚیہِ مےٚ أمِس پیٖر سٕنٛز ضوٚرَتھ، مےٚ پیوٚو یہِ پیٖر ژھانٛڈُن حظ۔ پَتہٕ ووٚن مےٚ أمۍ تہِ، دوٚپُن، ہے، گژھ رٔہی ہنا کر، مےٚ مور پان، مےٚ چھُنہٕ اَمہِ بغٲر کانٛہہ کھٮ۪نُک نہٕ، مےٚ چھُ یِوان سورُے بوزنہٕ یی۔ تہٕ أمۍ تہِ دوٚپ، پوٚز چھِ وَنان۔ أمۍ دوٚپ مےٚ پَتہٕ پنٛنہِ جایہِ، دوٚپُن، گژھ حظ رٔہی ہنا کر، رٔہی ہنا کر۔ اَتھ بارَس منٛز کوٚر مےٚ کٲم، پَتہٕ حظ کٔر مےٚ، أتھۍ سۭتۍ آے مےٚ یہِ شٲعری یَکدَم آو مےٚ یہِ، یہِ نہ سُہ دَپان چھِ، یا کیٛاہ چھِ وَنان، یہِ گٔے کٲم، وُزیو مےٚ یہِ مطلب أنٛدرَے۔ پَتہٕ ٲسٕس بہٕ کاکَد ورقَن پٮ۪ٹھ حظ لیکھان۔ اہن حظ، یہِ بہٕ ٲسٕس دَپان پَتہٕ یہِ لیکھو، یہِ لیکھو، یِتھ پٲٹھۍ لیکھان، أتھۍ منٛز ٲسٕس بہٕ پَتہٕ واریاہَس کالَس أتھۍ سۭتۍ۔ تہٕ مےٚ حظ اوس نہٕ خۄداے کَران بنٛد کِہیٖنۍ نہٕ۔ پَتہٕ وٲژٕس بہٕ چھَژٕ بَل، تُلۍ مےٚ یِم ورق پرق، یِم وٲژٕس بہٕ حٲمی کشمیٖرَس نِش، سُہ تہِ اوس پانہٕ شٲعر۔ تٔمۍ حظ کٔرۍ میٛٲنۍ یِم کلامہٕ جمع۔ اَمہِ پَتہٕ دوٚپُن، نیر حظ، کینٛہہ چھُنہٕ پَرواے۔ کوٚرنم سَخ دِلاس مدار۔ دوٚپنم، کینٛہہ چھُنہٕ پَرواے، ژٕ پَکَکھ برونٛٹھ دَسگیٖرَس منٛز۔ اَمہِ پَتہٕ حظ گٔے کٲم، اَمہِ پَتہٕ وٲژٕس بہٕ ظریٖف صٲبَس نِش۔ تہٕ ظریٖف صٲبَس اوس کَلچَر اَتھ منٛز، سُہ حظ اوس تَمہِ ساتہٕ نوکری کَران۔ تٔمِس حظ گٔیَس بہٕ، مےٚ دوٚپمَس، یَس سۭتۍ اوسُم اَزلے مِل، تٔمی ہا لٲجِس زالَس گِل۔ تَس روٚس کَتہِ چھُم ٹھہران دِل، تٔمی ہا لٲجِس زالَس گِل۔ یہِ حظ ووٚن مےٚ ظریٖف صٲبَس نِش۔ ظریٖف صٲبَن حظ کوٚر مےٚ سخت یہِ پنٛنہِ جایہِ، دوٚپنَم، نیر، کینٛہہ چھُنہٕ پَرواے، تہٕ ژٕ یہِ مےٚ نِش، ژٕ یہِ مےٚ نِش۔ تٔمۍ تہِ کوٚر مےٚ صحیح پَنٕنۍ پٲٹھۍ لولَے۔ لولَس منٛز چھپے مےٚ تٔمۍ سٕنٛدِ اَتھٕ، نیٚبرٕ آیہِ چھٔپِتھ 500 کِتابہٕ۔ تِم گٔیہِ یَتھ، کیٛاہ وَنان، یُس یہِ حظ چھُ یہِ نوا کٔدل، نوا کٔدلَس منٛز گٔیہِ تِم تَتہِ اَپروٹ، گٔیہِ تِم، تِم گٔیہِ لُکَن منٛز تہِ تسلیٖم گٔیہِ، باقیو تہِ نی تِم لولہٕ سان۔ اہن حظ، اہن حظ، اہن حظ۔ تہٕ کوٚر مےٚ ظریٖف صٲبَن تہِ شُکُر گُزار بہٕ تٔمۍ سٕنٛز تہِ، یُسُے یُسُے مےٚ بٕتھِ پیوٚو، تٔمۍ کٔر مےٚ لولَس پٲروی۔ تہٕ میٛٲنِس لولَس کٔرٕکھ نہٕ کٔمی کِہیٖنۍ۔ وۄنۍ حظ چھُ اَکھ چیٖز اَکھ مےٚ وَنُن کہِ کَلچَر اَکاڈٔمی وٲلۍ چھِنہٕ دِوان اَسہِ تیوٗت ساتھا کینٛہہ، ریڈیو وٲلۍ دِہَن اَسہِ ساتھ، سون کلام چلہِ ہا ریڈیوَس منٛز۔ أتی چھُ اِنسان زِندٕ روزان۔ یہِ اوس نہٕ کھٮ۪نہٕ، تَتہِ زَن دِن رۄپیہِ 1000، تَتھ کیٛاہ کَرو؟ سُہ چھُنہٕ شوقٕے سون۔ سون شوق چھُ، سون کلام گوٚژھ برونٛٹھ پَکُن۔ یہِ گوٚژھ بوزٕنۍ بہٕ تہِ تہٕ لُکَن منٛز تہِ گوٚژھ گژھُن۔ اَمیُک وَتھ کَتھ ٲس یِہوٚے۔ اَتھ چھُنہٕ کَران حظ غورا کانٛہہ، اَتھ چھِ وَنان کالہٕ پَگاہ دِیِو اِنٹَروِو، اَتھ گوٚژھ نہ نیرُن تَر حظ اَصٕل۔ اَتھ گوٚژھ نہ دیُن ہر کانٛہہ اَفسَر یا ییٚمِس نِش یہِ واتہِ ہا، یہِ چھُ واتان کُنہِ جایہِ، یوٚتَن نہٕ أسۍ پانہٕ واتو، توٚتَن واتہِ یہِ کلام۔ مگر تِم گٔژھۍ توجہ دِنۍ، تِم گٔژھۍ اَتھ پٲروی کَرٕنۍ، تِم تہِ گٔژھۍ اَسہِ پَنٕنۍ لول بَرٕنۍ، أسۍ تہِ کَرہو پَنٕنۍ شوق برابر۔ یِم چھِنہٕ گژھٲنی برابر، اَمے چھِ أسۍ افسوٗس کھٮ۪وان، خۄدایا، چٲنِس آسنَس منٛز گوٚژھ نہٕ یہِ گژھُن۔ تہٕ یہِ گوٚژھ پوشُن، یہِ گوٚژھ پوشُن، اَمیُک بیٛاکھ گوٚژھ بَنُن اَمیُک عاشق۔ اَمیُک عاشق گوٚژھ بیٛاکھ بَنُن، سُہ تہِ گوٚژھ کوٗشِش کَرُن، آ، یہِ کلامے ووٚنمُت اَمہِ، چاہے مستوٗریا آسہِ نِچ واتہِ ہا یہِ، سۄ تہِ کَرِ ہا گَرٕ گَرٕ، مگر سۄ تہِ گژھِ ہا یِمَن حرفَن سۭتۍ، یہِ وٕچھِ ہا، یہِ کِتھ کٔنۍ گوٚو کٲنٛسہِ منٛز چالوٗ، یہِ کِتھ پٲٹھۍ کوٚر خۄدایَن۔ یُس یَتھ کُن لَمان چھُ، سُہ چھُ گژھان، تٔمِس چھُ یِوان سُے باگٕنۍ۔ چھُس نہ حظ یِوان سُے باگٕنۍ۔ تہٕ اَمہِ پَتہٕ چھِ یہِ ہا یہِ کیٛاہ چھِ وَنان گژھان یہِ کٲم، تٔمِس چھُ باگٕنۍ یِوان تی۔ تہٕ پَتہٕ چھُ سُہ لَگان أتھۍ کُن، اَتھ اللہ تعالیٰ سٕنٛدسٕے اَتھ رنٛگَس کُن۔ مگر یہِ گوٚژھ پوٗرٕ لَگُن۔ اَتھ چھُ روزان کٔمی پیٖشی تہٕ دِل چھُ روزان بے قرار، دِل چھُ روزان بے قرار۔ دِل چھُنہٕ قرارَس منٛز روزان کِہیٖنۍ، تسلی چھِ گژھان۔ کیٛازِ؟ یہِ چھُنہ، یہِ چھُ شوق۔ عشقِ خۄداے چھُ عشقِ خۄداے۔ یُس عشقَس منٛز گوٚو، تٔمِس چھِ آسان پَتہٕ تَمچی ذہنا تہٕ پریشٲنی۔ وۄنۍ اگر تٔمِس کانٛہہ یی ہا لول بَرِ ہَس، لول بَرِ ہَس، دَپہِ ہَس، "وَلہٕ سا چون تہِ پَکناوو برونٛٹھ، چٲنِس کلامَس تہِ دِمو بٕتھِ"، یہِ تہِ گژھِ ہا ریڈیو کشمیٖرَس کُنَتھ۔ کیٛازِ؟ اَتھ وٕچھان، یہِ کیٛازِ، یہِ تہِ گوٚژھ اَکھ کلامہ گٔژھۍ توتہِ تِم تہِ پَرٕنۍ۔ تہٕ بیٚیہِ تہِ باقٕے جایَن یہِ لول گوٚژھ پوشُن، یعنی کہِ زَن گوٚژھ یہِ پوشُن، اَتھ گٔژھ پٲروی۔ اِنشاء اللہ الرحمٰن، تُہۍ چھِو آمٕتۍ، تُہۍ چھِو اَسہِ یہِ لول پَکناوان برونٛٹھ۔ اللہ تعالیٰ کٔرنو تۄہہِ تہِ عبدالِ آبٲدی، بیٚیہِ کٔرنو غریٖقِ رحمت اللہ تعالیٰ، اَسہِ تہِ کٔرِن رُت نظر حیاتُ نبی۔ تہٕ بَس أتھۍ شوقَس سۭتۍ، بیٚیہِ چھُنہٕ کانٛہہ کٲمہ، دَپو ہُہ چھُ کَران، مکان چھِ بَناوان، یِم چھِ کَران، اَتھ سۭتۍ چھُنہٕ دِلا، دِل چھُ أتھۍ سۭتۍ۔ یہِ دِل چھُ أتھۍ سۭتۍ، یِہوٚے گوٚژھ، اَتھ گوٚژھ کینٛہہ نظریہ نہ اَتھ وارٕ پَہَن گژھُن۔ اَتھ گٔژھۍ سٲری اوکُن گژھٕنۍ، دِل دِنۍ تہٕ لولٕچ کَتھا کَرٕنۍ۔ بیٚیہِ چھُ یہِ ووٚنمُت، پَتہٕ لیوٚکھ مےٚ أکِس کِتابہِ منٛز، یہِ حظ، میٛانہِ لولٕچ کِتاب پَرِ کانٛہہ سا، وَسٮ۪س دارِ اوٚش ژالہِ ترٛایہِ کانٛہہ سا۔ ہاں؟ یہِ چھُ تۄہہِ پَنُن کلام۔ اہن حظ، آ۔ میٛانہِ لولٕچ کِتاب پَرِ کانٛہہ سا، پان میونُے یَس پَتہٕ آ فِدا گوٚو، پان میونُے یَس پَتہٕ آ فِدا گوٚو، بالہِ یار میون زانٛہہ تہِ ما پایَس پیوٚو، بالہِ یار میون زانٛہہ تہِ ما پایَس پیوٚو۔ دود دِلکُے تَس میون بایہِ کانٛہہ سا، میٛانہِ لولٕچ کِتاب پَرِ کانٛہہ سا۔ علمہٕ روٚستُے کلمہٕ، علمہٕ روٚستُے غافل کلمہٕ پران، پیٖرن کھسۍ کھسۍ زیوِ سۭتۍ تی چھِ گران، مویہِ شیٖشن پیالن بَرِ کانٛہہ سا، میٛانہِ لولٕچ کِتاب پَرِ کانٛہہ سا۔ رنٛگہِ میٖلہِ سۭتۍ لیکھۍ لیکھۍ غزل تھایمَس، ییٚمہِ دِلکی اچھر مےٚ جٔرۍ جٔرۍ تھایمَس، میٛانہِ لولٕچ کِتاب پَرِ کانٛہہ سا۔ فضٕ خاتوٗنہِ در دِل تہِ آسہِ کانٛہہ سا، فضٕ خاتوٗنہِ در دِل تہِ آسہِ کانٛہہ سا، میٛانہِ لولٕچ کِتاب پَرِ کانٛہہ سا، وَسٮ۪س دارِ اوٚش ژالہِ ترٛایہِ کانٛہہ سا، وَسٮ۪س دارِ اوٚش ژالہِ ترٛایہِ کٲنٛسہٕ۔ شٲعری ساتھ ساتھ گَریُک ماحول کیُتھ روٗدوٕ تۄہہِ؟ یعنی زَن گَریُک ماحول روٗد اَسہِ اَصٕل، اِنشاء اللہ۔ أسۍ ٲسۍ أتھۍ سۭتۍ، اَسہِ ٲسۍ گَرٕ یِم یِوان، مان ژٕ، خۄدا دوس، پیٖر، اَسہِ اوس لوے کھوے أتھۍ سۭتۍ۔ باب صٲب تہِ اوس أتھۍ سۭتۍ۔ سُہ تہِ گوٚو اَکہِ لَٹہِ أکِس درویشَس، دوٚپنَس، "ہے، مےٚ دِ سا کینٛژھا، بہٕ کَرٕ ہا حٲصِل۔" تہٕ أسۍ چھِ ٲسۍمٕتۍ، دوٚپنَس، اَسہِ چھِ ٲسمٕژ بُنیٲدی پیٖر اوسمُت اَسہِ مُقدٔمی باب صٲبُن بٕڈبَب، ماجہِ بٕڈبَب، سُہ اوسمُت پیٖر، مُقدٔمی، سُہ اوسمُت پیٖرٕے۔ پیٖرٕ لٲن چھِ ٲسمٕژ گۄڈٕ پٮ۪ٹھَے۔ مےٚ چھِ موج ٲسمٕژ حظ، تٔمِس چھِ ٲسمٕژ بَٹمَل، تٔمۍ سٕنٛز ماجہِ ٲسمٕژ بَٹمَل صٲبٕنۍ نظر۔ اَسہِ چھُ یِہوٚے، مان ژٕ، سِلسِلہٕ چھُ اَسہِ، مطلب، یِہوٚے چوٚلمُت، پوٚکمُت۔ اَمے صوٗفی سِلسِلَے اوسمُت۔ مٲلِس تٔمۍ پیٖرَن دوٚپمُت چھُنَس، "ہے، ژٕ ہٮ۪کَکھ نہٕ ژٲلِتھ کینٛہہ۔" مگر سُہ اوس برابر اَتھ سۭتۍ توجہ تہِ دِوان، دِل تہِ دِوان۔ سُہ اوس، تٔمِس ٲس، مان ژٕ، تُہۍ مٲنِو، وٕنکٮ۪س پیٖر پوشن نہٕ تَس کینٛہہ، یُتھ اوس سُہ۔ سُہ اوس کَتھ وَنان، سُہ اوس نیران واریاہ، تہِ اوس گژھان یکدم برابر۔ سُہ اوس ہر کانٛہہ کٲم زانان۔ تہٕ سُہ اوس أتھۍ قٕصَس سۭتۍ، تٔمِس ٲس اَمہِ کُے کٲمہ۔ تہٕ موج تہِ ٲس اَمی لایہِ ہِنٛز۔ اَسہِ ٲس یِم پَتہٕ وَتے یِہوٚے صوٗفی سِلسِلہٕ پَکان۔ دَس، یا مےٚ چھُ ووٚنمُت أکِس جایہِ، جایہِ تنہا چھُم شاہِ سُلطان، گَتھ چھَس تَس کران مِثلِ پروان۔ پان زٲلۍ زٲلۍ چھَس کٲلۍ زوتان، گَتھ چھَس تَس کران مِثلِ پروان۔ سِلسِلے قٲدری چھُم مےٚ محکم، دمہٕ دمہٕ پیٖر چھُم سۭتۍ بادم۔ بر تخت زیوٗٹھُم پیٖرِ پیٖران، گَتھ چھَس تَس کران مِثلِ پروان۔ پیٖرس پوٗرِتھ رختِ شٲہی، سٲیلن بخشان بادشٲہی، سٲیِل برتل شاہ سپدان، گَتھ چھَس تَس کران مِثلِ پروان۔ حُبہٕ دِ آلو شاہِ بغداد، یَژھ بر، حُبہٕ دِ آلو شاہِ بغداد، یَژھِ بَرِ بوٗزی چٲنۍ فریاد۔ یَژھ بَر چشمن، یَژھ بَر چشمن وٕچھکھ نوٗران، گَتھ چھَس تَس کران مِثلِ پروان۔ پیٖرس طٲلبس ییٚلہِ گوٚو رٲضی دَے، پیٖرن دیُتنَس کُنہِ رُخ پَے، تہٕ سیٖرن تَہَنٛدٮ۪ن لَلناوان، گَتھ چھَس تَس کران مِثلِ پروان۔ فض خاتوٗنہِ دیُت پیٖرن پَے، شب روزاد چھَس نالان نَے۔ آگرے باغ چھُم مُشکاوان، گَتھ چھَس تَس کران مِثلِ پروان۔ کیٛازِ یہِ چھُ مےٚ اَتٮ۪تھ ووٚنمُت یہِ۔ کَمہِ قٕسمٕچ شٲعری چھو تۄہہِ لیٚچھمٕژ؟ اَسہِ چھُ ہر کُنہِ منٛز لیوٚکھمُت، ہر کانٛہہ اَپنومُت، ہر کُنہِ کِنۍ تٔمِس آلو دِتمٕتۍ۔ پَتہٕ یُس پَرزٕنایہِ سُہ وٕچھِ، یِم آلو دِتمٕتۍ چھِ أمۍ، ییٚلہِ یِم بازرَس کُن نیران یا کُنہِ منٛز، کُنہِ جایہِ ہَن پَرہَن، تہٕ یہِ نیرِ ہا أتی نوٚن۔ یہِ کیٛاہ، کَمہِ قٕسمُک چھُ، کیٛاہ چھُ ووٚنمُت، کیٛاہ چھُ وَنان، کیٛاہ چھُ۔ تہٕ کۭتیٛاہ کلام چھِو تۄہہِ لیکھمٕتۍ؟ اہن حظ، بہٕ کوٗتاہ ہٮ۪کہٕ شُمار کٔرِتھ؟ ییٚکیٛاہ یَتھ منٛز تہِ پٔرِو تُہۍ، یَتھ کِتابہِ منٛز کۭتیٛاہ غزل چھِ، بیٚکِس کِتابہِ منٛز تہِ چھُ، یہِ وٕچھِو تُہۍ کۭتیٛاہ غزل چھِ۔ اَتھ چھُنہ پٮ۪ٹھ کَنٮ۪تھ یِمَن ورقَن منٛز ہٲیِتھ حظ، غزل کۭتیٛاہ چھِ۔ غزل چھِ واریاہ۔ وٕنکٮ۪س تہِ چھِ مےٚ اَکھ کِتاب وٕنہِ اکیڈمی منٛز بٔرمٕژ، یہِ سبسِڈی موٗجوٗب، زٕ چھا، اَکھ چھا، یہِ مہ روٗد یاد تہِ۔ تہٕ مگر اَمہِ پَتہٕ تہِ چھِ بیٛاکھ، وٕنکٮ۪س تہِ بیٛاکھ کِتابہ اَپٲرۍ یَپٲرۍ تھٲومٕژ۔ وۄنۍ یِتھَے کٔنٮ۪تھ ییٚلہِ ہُم پَکان برونٛٹھ، تہٕ اِنشاء اللہ رحمان، تہٕ یہِ چھُ پَکان، یہِ قٕصہٕ چھُ پَکان برونٛٹھ برونٛٹھ، یہِ چھُ پَکان۔ کۭژاہ کِتابہٕ چھو چھاپہِ أنۍمَژ؟ گۄڈٕنِچی چھےٚ مےٚ دردٕ ناے، تہٕ پَتہٕ چھِ دردٕ ناے پَتہٕ لٲنۍ ژھَل، لٲنۍ ژھَل پَتہٕ چھِ جِگرٕچ دگ، جِگرٕچ دگہِ پَتہٕ چھِ یہِ لولہٕ کَچھَر۔ وۄنۍ کٔرۍتو تُہۍ پانَے۔ یِم کِتاب چھو تۄہہِ چھاپہِ أنۍمَژ؟ اہن حظ، اہن حظ۔ سِواے چھُ اورٕ وٕنہِ لٲنۍ ژھَل تہٕ بیٚیہِ تہِ چھِ بیٛاکھ کِتاب حظ۔ سۄ چھِ تٔتی وٕنہِ؟ وٕنہِ چھِ تِمَن، آ، تِم چھِ۔ تہٕ مُرشِد پاک کٕم چھِو تۄہہِ روٗدۍمٕتۍ؟ مُرشِد پاک چھِ مےٚ روٗدمٕتۍ، گۄڈٕ اَتھ چھِ آسان واریاہ کینٛہہ۔ یہِ چھُنہٕ گۄڈٕنٮ۪تھٕے مُرشِد ہیٚکہِ اِنسان کٔرِتھ۔ یہِ تہِ چھُ اَکہِ حِساب پایہِ پایہِ مُرشِد یہِ آسان چھُ۔ مےٚ آو ظٲہِر تہِ تہٕ بٲطنی تہِ مُرشِد ہاونہٕ۔ بہٕ ییٚمہِ ساتہٕ ٲسٕس، بہٕ ٲسٕس دَپان، بہٕ کَرا یِتھ کٔنۍ، بہٕ کیٛاہ کَرٕ؟ منٛزٕ باگ چھُنہ گژھان اِنسان دٔریاوَس۔ مےٚ ٲس پَتہٕ رٲنۍ منٛز ہاوان، چون مُرشِد کوٚتَن واتہِ۔ پَتہٕ بُلٲیی سوٗزِ ژےٚ، تَتھ گوٚو تی۔ پَتہٕ ٲسٕس بہٕ گژھان حظ یور گۄڈٕنٮ۪تھ گَنہٕ صٲبَس۔ گَنہٕ صٲبہ اوس غزلہ غزلہ پانہٕ تہِ وَنان، بیٚیہِ اوس سُہ درویشِل کَران۔ تہٕ پَتہٕ ٲسٕس بہٕ تَس نِش تہِ گژھان۔ تِم ٲسۍ روزان گُزربل۔ تہٕ پَتہٕ یِہوٚے دَپان، چھِنہ وَنان حظ، یہِ سیوٚد کُس روٗدُے عشقہٕ رَٹے، عشقَن چھٔنۍ مٕتۍ کۄم کۄم وَتے۔ پوٚزے بوزَکھ میٛانہِ دِلدارا، چھُم نہٕ کٲنٛسہِ پٮ۪ٹھ اعتبار۔ یعنی کہِ زَن چھِ وَنان، یہِ عشقہٕ رَٹہِ تہِ چھُنہٕ روزان کانٛہہ سیوٚد۔ مقصد چھُ میون یہِ وَنُن کہِ پَتہٕ گٔیَس فنا فی اللہ مٕتِس نِش، أمِس پَتہٕ نیٖرِتھ۔ تٔمۍ تہِ ووٚن، ٹھیٖک چھُ۔ تٔمۍ تہِ ؤنۍ پنٛنہِ یِم مےٚ کُنَتھ کینٛہہ کَتھٕ، یِم مےٚ برابر آیہِ۔ تٔمۍ ووٚن میٛانہِ زِندگٲنی ہٕنٛز سٹوری اورَے۔ بہٕ تہِ ٲسٕس نہٕ یورٕ وَنان، بہٕ وَنہٕ ہا کٲنٛسہِ، مےٚ ٲس وَنان اورَے۔ بہٕ ٲسٕس دَپان، سُے چھُ، یُس مےٚ وَنہِ اورَے۔ پَتہٕ حظ گٔے کٲم، پَتہٕ ییٚمہِ ساتہٕ یہِ شٲعری گٔے، یہِ گٔے شروٗعات، اَمہِ ساتہٕ حظ پیوٚو مےٚ گژھُن سوپَر۔ گُلشَن صٲب اوس تَتہِ۔ تہٕ تٔمِس تہِ ٲس نہٕ بہٕ اَتھَس منٛز لَگان تَمہِ ساتہٕ کٲنٛسے۔ مگر ییٚمہِ ساتہٕ مےٚ پانَس پٮ۪ٹھ پیوٚو، چھُنہ دَپان چھانَس ییٚلہِ پانَس پٮ۪ٹھ پٮ۪وان، سُہ چھُ یہِ کِلہٕ تُلان نَکھَس۔ بہٕ گٔیَس پَتہٕ تٔمِس نَرِ سَر، دوٚپمَس، ہے، بہٕ ژٔجِس ژےٚ نِچَن، اَکہِ لَٹہِ ٲسٕس بہٕ وٕڑان، بہٕ ہسا آیَس ژےٚ نِچَن وۄنۍ سیوٚد یُتھ، مےٚ ہسا چھُ وٕنکیٚنَس ییٚمہِ قٕسمُک جلوٗن، مےٚ کَر تَتھ علاج۔ دوٚپُن، خۄدا کَری۔ دوٚپُن، خۄدا کَری۔ پَتہٕ کوٚر مےٚ خۄداینٕے تیُتھ عنایتھا، پَتہٕ ٲسٕس نہٕ بہٕ پوشنٕے، بہٕ ٲسٕس پَتہٕ أتھۍ سۭتۍ۔ وٕنکیٚس تہِ أتھۍ سۭتۍ۔ تَمہِ ساتہٕ تہِ ٲسٕس تٔتھۍ سۭتۍ۔ پَتہٕ وَنہِ مےٚ تٔمۍ تہِ تِم کَتھٕ، تہٕ یہِ مےٚ أنٛدرٕ اوس سَپدیومُت۔ تَمہِ سۭتۍ ژَچے مےٚ پَلو، تٔمِس مَتے پَتہٕ گَرِکۍ۔ دوٚپہَس، ہے، أمِس سۭتۍ مہ کَر یِتھ پٲٹھۍ۔ ژٕ تہِ چھُکھ أمِس وَنان، کیٛازِکہِ تِم بامبرے تَمہِ ساتہٕ، ییٚمہِ ساتہٕ مےٚ پَلو ژٔٹۍ۔ تٔمۍ ؤنۍ نہ مےٚ کَتھٕ، تِم آسہٕ مےٚ برابر۔ اَمیُک حِساب چھُ یی۔ شروٗعات گوٚو تَتے پٮ۪ٹھ۔ اچھا، تٔتی گوٚو شروٗع۔ اہن حظ، شروٗع گوٚو۔ گَرٕ آیَس بہٕ، بَس۔ مےٚ گوٚو یہِ قٕصہٕ۔ بہٕ لٔجِس لیکھنہِ حرف۔ پَکان پَکان۔ تَمہِ ساتہٕ اوسوٕ تۄہہِ خانٛدر کوٚرمُت کِنہٕ خانٛدر اوس خانٛدر اوس کٔرِتھ، کٔرِتھ، کٔرِتھ۔ اچھا، خانٛدر اوس۔ اہن حظ، کٔرِتھ۔ اَدٕ کَتہِ؟ تَمہِ پَتہٕ روٗدِو تۄہہِ رہبر پَتہٕ یِمَے؟ آ، رہبر اوس مےٚ پَتہٕ یِہوٚے۔ پَتہٕ روٗد مےٚ یِہوٚے۔ أمِس بغٲر کانٛہہ بیٚیہِ کانٛہہ پیٖر پَتہٕ روٗدمُت؟ نہ، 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 مےٚ اوس نہ پانَے کَران مَدَد خۄداے۔ مےٚ اوس نہ پانَے گژھان یہِ۔ بہٕ ٲسٕس وٕچھان درویش، زبردست درویش۔ پَتہٕ ٲسٕس وٕچھان سُہ تہِ نَژان، بہٕ تہِ۔ وۄنۍ کیٛاہ کَرٕ ہا بہٕ تٔمِس پَتہٕ؟ بہٕ ٲسٕس نہ یِوان ہاوان۔ ییٚلہِ نظر چھِ آسان، تیٚلہِ چھُ یِوان بوزنہٕ پَتہٕ سورُے۔ تَمہِ کِنۍ پیوٚو نہٕ مےٚ پَتہٕ کَرُن۔ پَتہٕ روٗزٕس بہٕ پنٛنِسٕے سۭتۍ۔ مےٚ ہاے خۄداے پانَے کینٛہہ دِیَم تہٕ بہٕ چھَس تٔتھۍ پیٛاران۔ صوٗفی کَس وَنو أسۍ تہٕ صوٗفی کِتھ کٔنۍ پَرزٕناوون؟ صوٗفی پَرزٕناوون أسۍ وۄتھنہٕ بیٚہنہٕ تَلہٕ، یا تٔمۍ سٕنٛدیو نظرو، تِم چشمہٕ گژھن آسنہِ، یِمو سۭتۍ صوٗفی ہٮ۪کون پَرزٕنٲیِتھ۔ تہٕ سُہ چھُ تہٕ قۄدرٔتی دوٗرے نَنان، سُہ ہیٚکِو نہٕ تُہۍ پانَے پہچٲنِتھ۔ وۄتھنہٕ بیٚہنہٕ تَلہٕ، تَہَنٛدِ کارِ کرتوٗت، سورُے کینٛہہ، تٔمۍ سُنٛد کار کیٛاہ، نظرَن منٛز اَنُن، تہٕ اَمہِ کِنٮ۪تھ ہیٚکِو نہٕ تُہۍ سُہ حظ پَرزٕنٲیِتھ۔ تِم چشمہٕ گژھن آسٕنۍ۔ مُرشِد ژھانٛڈَن وول کیُتھ گژھِ آسُن؟ بَس، سُہ گژھِ آسُن تٔتھۍ سۭتۍ، تٔمِس گژھِ آسُن سُے لوے کھوے، سُہ آسہِ تٔتھۍ سۭتۍ رٔلِتھ۔ تٔمِس سُہ گژھِ آسُن جان، تٔمِس گژھِ آسُن پٔزۍ پٲٹھۍ حٲصِلات گوٚمُت، سُہ گژھِ آسُن اَتھ منٛز، اَتھ دٔریاوَس منٛز پٔزۍ پٲٹھۍ پان ووٚتھمُت۔ اَدٕ ہیٚکہِ سُہ یِم کَتھٕ کٔرِتھ۔ تٔمِس آسہِ سُہ سَرٕ گوٚمُت۔ سُہ ہیٚکہِ اَدٕ، سُہ ہیٚکہِ پانَے پَہچٲنِتھ تہِ تہٕ یہِ تہِ۔ تیٚلہِ مالہِ گژھنَے تٲسۍ بَٹٕنۍ کانٛہہ، ییٚلہِ مطلب اَتھ سۭتۍ لوے کھوے آسہِ، بیٚیہِ آسٮ۪س اَمِچ سَنیومُت آسٮ۪س۔ اَمہِ کہِ، مان ژٕ، أمِس تہِ چھُ اَزَل آسان اللہ تعالیٰ ہَن لیوٚکھمُت، أمِس چھُ آسان یِہوٚے وۄتھُن بِہُن، أمِس آسان چھُ اَزَل لیکھِتھ۔ یہِ ما لیوٚکھنم لوحِ محفوٗظس، تی چھُس نکھٕ والان، ہٕٹہٕ مٕٹے کتہِ، سارنٕے منٛز کتہِ آسہِ۔ واریاہ پیوٚو ژالُن حظ، واریاہن ہٕنٛزٕ کتھٕ پیٚیہِ برداش کرنہِ، واریاہن ہُنٛد ونُن کرُن پیوٚو برداش کرُن، سخ ژالُن۔ اہن حظ، منٛز اتھس دوٚپمَے نا، شیخ العالمن ووٚنمُت، ژالُن ژےٚ پیٚیی منٛز اتھس نار۔ تہٕ یِتھُے ہیوٗ مٲنۍتو تُہۍ، اتھ منٛز پیوٚو واریاہ ژالُن، ہُمۍ سٕنٛز تہِ، ییٚمِس سۭتۍ تہِ، ییٚمِس سۭتۍ تہِ، سارنٕے سۭتۍ کُن یہِ أکِس تہِ یہِ، بیٚیِس جواب، تہٕ یہِ پیوٚو ژالُن صحیح حظ۔ مگر یہِ ہا یہِ کیٛاہ چھِ وَنان، مدد کوٚر اللہ تعالیٰ ہن، بیٚیہِ گژھِ اِنسان اَتھ پٮ۪ٹھ آسُن قٲیِم تہٕ دٲیِم، کیٛازِکہِ اَتھ منٛز چھَس تِم آزمٲیشی یِوان تہٕ خبر کوٚت واتٮ۪س ٹھیٖلہٕ۔ تَمہِ روٚس چھُنہٕ کینٛہہ، سُہ تہِ آسٮ۪س رۄبہٕ سٕنٛدے طرفہٕ، کیٛازِکہِ سُہ چھُس نہ وٕچھان، سُہ چھُ دَپان، بہٕ وٕچھا، یہِ چھا مےٚ کُن کِنہٕ یہِ چھُ اُکنُے دُنیہِکِس اَتھ گوٚمُت مٔتھۍ۔ آ، لنٛگرَس کُن، یہِ چھا ییٚتھۍ دُنیاہَس کِنہٕ یہِ چھُ تورُک کینٛژھا ژھانٛڈان یا گاران۔ یُس وۄنۍ آسہِ قٲیِم تہٕ دٲیِم، ہَتہٕ حظ تٔمِس کیٛاہ، تٔمِس چھُ ژالنُے ژالُن۔ تٔمِس چھُ ہر کانٛہہ یہِ، پَتہٕ چھُ تٔمۍ سُنٛد ذِمہٕ دار خۄداے۔ سُہ کِتھ پٲٹھۍ یی تٔمِس، کَمہِ روٗپہٕ، اِنسان روٗپَس منٛز یی سا، کٔمِس منٛز یی سا، سُہ یِیَس برونٛٹھ کُن۔ تہٕ ترٛایَس نہٕ پَرٕ تہٕ پَتھر کِہیٖنۍ۔ ژھٔٹِس منٛز چھےٚ یِہوٚے کَتھ۔ یِم تۄہہِ نِش وٕنکیٚنَس چھِ یِوان، تِمو منٛز چھا کانٛہہ صوٗفیتٕچ ترٛیش یژھان حٲصِل کَرُن؟ اہن حظ، وٕچھ حظ، بہٕ وَنہٕ یہِ کَتھ کہِ اگر تِم آسہٕ ہن یِوان، تِم لُکھ، تِمن سۭتۍ اوس مَزٕ لَگان بیٚہنَس، وۄتھنَس، کیٛازِ تِم گٔژھۍ آسٕنۍ تِم۔ مگر آز کل چھِنہٕ گژھان تِم نظرِ تَل تِتھیٛا کینٛہہ۔ وۄنۍ گوٚو، ییٚمِس یہِ قٕسمَتَس آسان چھُ، تٔمِس چھُ تہِ لاران۔ دَپان چھِنہ، اگر ژوٗنٛٹھ تھاوان، ژوٗنٛٹھ وٕچھِتھ چھُ ژوٗنٛٹھ رنٛگ رَٹان۔ تِمن چھُ لاران پانَے۔ اگر تِم وۄتھن بیٚہن اَتھ ترٛیش چٮ۪نَس منٛز، تِمن چھُ خۄدا چاوناوان پانَے۔ تِم چھِ پَتہٕ اورَے وَنان، اَسہِ منٛز کیٛاہ سَپدیو۔ تیُتھ گژھِ آسُن، تَمیُک قۄربہٕ گژھِ آسُن خۄدایَن دیُتمُت۔ تہٕ نَتہٕ چھُ آسان اِنسان تَشنَے، بیٛاکھ ہا تہِ گوٚژھ یہِ ترٛیش چیوٚن۔ یہِ چھےٚ توشہٕ خانٕچ ترٛیش، یہِ گٔژھ پوشوٕنۍ روزٕنۍ۔ یہِ گٔژھ جٲری روزٕنۍ۔ یہِ گٔژھ جٲری روزٕنۍ، یہِ گوٚژھ برونٛٹھ پَکُن۔ یی چھُ، تٔمِس چھُ آسان یہِ طلب گۄڈَے۔ پَتہٕ چھُ سُہ تہِ گژھان یِمنٕے سۭتۍ، أڑۍ چھِ ژھانٛڈان دُنیا، أڑۍ کیٛاہ تام، أڑۍ ژھانٛڈان اَکھ ما حظ چھُ یہِ، یہِ چھُ، وۄنۍ ما چھُ سٲری نیران اَمی یہِ۔ وۄنۍ ییٚمِس یہِ ضوٚرَتھ چھُ آسان، مےٚ وٕچھ پانہٕ خۄطبہٕ ذات، تٔمِس گژھان حٲصِل پانَے۔ مےٚ ووٚن کۭتیٛاہَن، دوٚپمَکھ، ہے، مےٚ مہٕ ؤنِو تُہۍ، ژٕ وَن اَسہِ تہٕ أسۍ نِمو کھٮ۪تھ، مگر اگر تُہۍ ؤتھِو بِہِو، تِمَے أچھ آسنو، تِم وۄتھُن بِہُن آسیو، اَسہِ گٔژھ یہِ ترٛیش گژھٕنۍ حٲصِل، سۄ گژھیو تۄہہِ پانَے۔ تہِ تہِ چھُ وَنان۔ ضروٗری چھَنہٕ پَتہٕ ترٛاوٕنۍ تٔمِس ترٛیش، تٔمِس چھےٚ گژھان پانَے۔ سُہ چھُ پانَے حٲصِل۔ اہن حظ، حٲصِل گژھان پانَے۔ مےٚ چھُ پانہٕ وٕچھمُت۔ یِم تَمِکۍ عاشق آسَن، تِمَن چھُ گژھان۔ ناوۄمید چھِنہٕ گژھان کِہیٖنۍ۔ تِم چھِ تی لَبان۔ کانٛہہ دَپہِ مکانَے گوٚژھُم، تٔمِس بَنہِ تی۔ کانٛہہ دَپہِ مےٚ گوٚژھ یِتھ کٔنٮ۪تھ، تٔمِس چھُ بَنان تی۔ اگر ہُتھ کُن گژھِ، تَتہِ چھُس میلان تی۔ تَتہِ چھُس میلان تی۔ تہِ چھُس گژھان وۄتھنہٕ بیٚہنہٕ سۭتی حٲصِل۔ زبٲنۍ چھُس نہٕ پَرُن کینٛہہ، سۄ پٔرۍتَن زبٲنۍ تہِ، ترٛیش گژھٮ۪س حٲصِل۔ أکِس صوٗفیَس سۭتۍ حظ۔ اہن حظ، آ، یُس نہٕ عاشق آسہِ، یُس اَمہِ عشقہٕ دوٚدمُت آسہِ، یُس اَمہِ عشقہٕ، أتھۍ عشقَس آسہِ پَتہٕ تہِ لور، نَتہٕ آسہِ تٔمِس بدل بدل خیال تہٕ تَتہِ چھُنہٕ حظ پَتہٕ مَزَے راوان۔ یی چھُ سِلسِلہٕ۔ اَسہِ چھُ اوسمُت یہِ برونٛٹھ پٮ۪ٹھَے یہِ لٲمُن۔ اہن حظ، بِلکُل۔ واریاہ واریاہ چھِ وٕچھان اَتھ منٛز، وۄنۍ ما بَنہِ، وَنُن ما چھُ بَنان۔ وۄنۍ وَنہِ اِنسان سورُے۔ اورٕ چھُ تھاوُن بَچٲیِتھ تہِ۔ ییٚمہِ ساتہٕ تُہۍ شٲعری کران چھِو، اَمہِ ساتہٕ کیٛاہ کیفیت چھِ تُہٕنٛز روزان تہٕ اَتھ کُس ٹایما چھُ آسان؟ اَتھ نہ حظ چھُنہٕ آسان ٹایم کٕہٕنۍ۔ مخصوٗص ٹایم نہٕ آسان کٕہٕنۍ۔ مگر ییٚلہِ یہِ یِوان چھِ، یہِ چھِ روزان، گۄڈٕنِچ لٲن آیہِ، یہِ چھِ روزان پانسٕے اَندَر۔ تہٕ پَتہٕ چھِ اَتھ بیٛاکھ یِوان، چھُ روزان پَتہٕ اِنسان تٔتھۍ سۭتۍ کہِ ترٛیٚیہِ دۄہہِ دَپہِ اِنسان، بہٕ ہسا کَرٕ یاد، مےٚ کیٛاہ آیو راتھ۔ سُہ چھُ تٔمِس آسان یَکدَم یِوان، یِتھ پٲٹھۍ یِوان چھُ یہِ جلب، یہِ گژھان چھُ، أمِس چھِ یِوان یہِ یِتھَے کٔنٮ۪تھ، کیٛازِکہِ أمِس چھِ یِوان یہِ لٲنہِ لٲنہِ أنٛدرَے، أنٛدرَے یِوان یہِ شٲعری۔ یہِ چھِ أنٛدرَے أمِس پھٹان یہِ پانَے، یہِ کلامٕے۔ یہِ چھُنہٕ یہِ آسان سٔنِتھ کہِ مےٚ یہِ، یہِ چھُ کُنہِ چیٖزَس کُن تہِ وٕچھان، کُنہِ یَتھ کُن تہِ وٕچھان، أمِس چھِ یِوان یِتھَے کٔنٮ۪تھ۔ مطلب، یہِ چھَنہٕ اِنسانَس پَنٕنۍ کوٗشِش آسان کینٛہہ، یہِ چھُ تورکُے آلو آسان۔ اہن حظ، اہن حظ، یہِ چھُ آسان تورچہِ کوٗشِش۔ یہِ چھُنہٕ آسان یورٕ، مگر یورٕ تہِ گژھٮ۪س آسُن۔ گۄڈٕ چھُ پٮ۪وان تٔمِس ماجہِ بَتہٕ منٛگُن۔ پَتہٕ ییٚلہِ سۄ چھےٚ شیران، پَتہٕ ہُہ ہوکُن ٲسۍتَن، یوکُن ٲسۍتَن، أمِس چھُ پَتہٕ یہِ پٮ۪وان یہِ اَمیُک یہِ دام چیوٚن۔ مقصد چھُ کہِ یہِ حظ چھِ أنٛدرَے گژھان یہِ چالوٗ پانَے۔ یہِ چھُ پانَے گژھان۔ راتھ کیُتھ اوس مےٚ گژھان، مےٚ اوس گژھان راتھ کیُتھ، بہٕ ٲسٕس تھوٚد وۄتھان، مےٚ ٲس نہٕ لگان قرارٕے توٚتام، بہٕ ٲسٕس شاندو پٮ۪ٹھ پھیران، مےٚ دی نا یہِ لیکھِتھ کانٛہہ۔ پانہٕ ٲسِو نا تُہۍ لیکھان؟ پانہٕ کَتہِ ٲسٕس لیکھان؟ تیٚلہِ کَرٕ ہا بہٕ خبر کیٛاہ۔ مگر مےٚ اوس پٮ۪وان یہِ تھاوُن، دۄن دۄہَن تہِ اوس مےٚ پٮ۪وان بعضے تھاوُن۔ بعضے چھُ مےٚ لیوٚکھمُت اُردو پٲٹھۍ، ییٚمِس نہٕ اُردو پٲٹھۍ اوس نہ تَگان، ژُے نفر آسٮ۪م اُردو پٲٹھۍ، پَتہٕ ٲسٕس ہاوان کٲشرِس، تٔمِس ٲسٕس وَنان، وَن ییٚمِس کٲشِر پٲٹھۍ یہِ کیٛاہ چھُ، ژےٚ چھُے اُردو پٲٹھۍ۔ یِم چیٖز چھِ گژھان اَتھ منٛز۔ تہٕ اَتھ اوس نہٕ اَنٛد گنٛڈا کِہیٖنۍ، اَکے ساتہٕ تہِ ہیٚکان یِتھ۔ بہٕ ٲسٕس ژور ژور کلام لیکھان۔ مےٚ اوس یِوان یَتھ، مےٚ ٲس ژور کاپی اَنِمَژٕ اَکہِ لَٹہِ۔ گۄڈٕ أنِم زٕ، پَتہٕ ٲسٕس لیکھان أکِس کاپی پٮ۪ٹھ۔ اَتھ ٲسٕم اَکھ مِصرٕ یِوان، یہِ ٲسٕس لیکھناوان۔ پَتہٕ ٲسٕم یِوان بیٛاکھ مِصرٕ بیٚکہِ بٲتُک، سُہ ٲسٕس لیکھان بیٚکِس کاپی پٮ۪ٹھ۔ پَتہٕ اوسُم یِوان بیٚکِس یَتھ مِصرٕ، سُہ ٲسٕس لیکھان بیٚکِس کاپی پٮ۪ٹھ۔ ژور کاپی ٲسٕس تھاوان لٲنہِ۔ پَتہٕ اوس یِوان ہُتھ الگ الگ، الگ الگ۔ یِم چیٖز چھِ وَنان اَتھ منٛز۔ اَدٕ کَتہِ گژھِ؟ کینٛہہ وٕچھمُت چھُ مےٚ اَتھ منٛز بدل چیٖزا اَکھ تہِ۔ وۄنۍ ما بَنہِ سُہ وَنُن اَتھ کیٛاہ حِسابا چھُ؟ اگر، مطلب، وٕنکٮ۪س کوٗتاہ دوٗر چھُ باسان، دوٗر نِمو أسۍ، جوٚم نِمو أسۍ۔ اگر تَتہِ کِس نفرَس پٮ۪ٹھ پیٚیہِ نظر، مےٚ حظ چھُ یہِ مِصرٕ لیکھُن، یہِ نفر اکھ گوٚژھمُت، بہٕ جیٚمہِ پٮ۪ٹھ اَنٮ۪س۔ تہِ چھَنہٕ پَتہ کَتھ کیٛاہ اَنٮ۪س۔ برٛونٛہہ کَنہِ ترٛایَس، دَپٮ۪س، "رَٹھ، لیکھ یَتھ۔" وۄنۍ کیٛاہ وَنو، یِم سوال چھِ۔ ییٚلہِ تۄہہِ یہِ شٲعری یِوان ٲسوٕ، اَمہِ پَتہٕ کُس اوسوٕ تۄہہِ اَتھ لیکھنَس منٛز مدد کران؟ وٕچھ حظ، ییٚلہِ مےٚ یہِ شٲعری آیہِ سٹاٹسٕے، تہٕ مےٚ حظ کٔر کٲم، بہٕ آیَس، مےٚ دوٚپ، یہِ کیٛاہ؟ مےٚ لیکھنو، چاہے سُہ پۄختہٕ اوس، چاہے سُہ خام اوس، مےٚ لیکھنٲے یِم حرف۔ یِم حرف لیکھنٲے مےٚ، تہٕ پَتہٕ ٲسٕس بہٕ لیکھناوان أکِس اَتھِ، پَتہٕ لیکھناوان بیٚیِس اَتھِ۔ تہٕ بہٕ ٲسٕس نہٕ وٕچھان یہِ کہِ میٛٲنِس شوقَس اگر اَتھ خبر کوٗتاہ تہِ گژھِ ہا، بہٕ ٲسٕس دَپان، اَتھ گوٚژھ گژھُن۔ کیٛازِکہِ بہٕ ٲسٕس اَتھ روزان پَتہٕ اَمہِ کِنٮ۪تھ کہِ بہٕ ٲسٕس یہِ لیکھناوان وَتہٕ گَتَن اَتھِ۔ ہر کُنہِ کٲنٛسہِ تہِ اَتھِ۔ کانٛہہ اوسُم برٛونٛہہ کُن یِوان تہٕ سُہ آسہِ ہا اَمے لٲنہِ ہُنٛد تہٕ تَتہِ کٲنٛسہِ ٲسٕس گژھان یورَے، کانٛہہ اوسُم یِوان اورَے۔ کُنہِ پٲٹھۍ ٲسٕس یہِ حٲصِل نِوان کٔرِتھ، کَڑان نٮ۪بر دِوان یہِ۔ مگر وجہ چھُ یہِ، پَتہٕ ٲس مےٚ پانَس تہِ لٔڑکی۔ بَچہٕ اَکھ اوس، زٕ ترٛےٚ بَچہٕ ٲسۍ، أکِس بَچَس منٛز دیُت خۄدایَن اَمیُک رنٛگ۔ سُہ اوس واریاہ لۄکُٹ، تٔمِس دیُتُن رنٛگ، تٔمۍ لیوٚکھ تہِ تہٕ پوٚر تہِ۔ سُہ اوس مےٚ پَتہٕ لیکھان راتھ کیُتھ تہِ۔ اہن حظ، راتھ کیُتھ تہِ، دۄہلہِ تہِ بَلاے ٲسٕس کَران، زُو وَندَے نِندرِ ٲسَن تُلان۔ مےٚ کَر تہٕ گۄڈٕ یَتھ یہِ، صُبحَس یِم اَتھ بیٚیہِ، یہِ کُس لیکھٮ۪م پَتہٕ؟ اَتھ تھاوہا توتہِ یہِ اَنٛد رٔٹِتھ، یہِ کیٛاہ آو؟ پوٚز صاف چھُ یہِ۔ اِنسان گژھِ پوٚزُے وَنُن، پوٚز چھُ کھَسان ہیوٚر۔ یُس تہِ اَمیُک حِساب آو، کانٛہہ آو، مطلب، پَرَن وول، لیکھَن وول، مےٚ پیوٚو پَتہٕ گژھُن اَکہِ حِساب کاتِبَس تہِ، کاتِبَس اَتھِ تہِ لیکھناوُن، سُہ تہِ اوسُم گَرٕ یِوان۔ تہٕ ٲسٕس بہٕ کَران اَتھ یہِ، ہورٕ ٲسٕس ہُمِس اَتھِ لیکھناوان، پَتہٕ ٲسٕس یہِ کُنہِ جایہِ واتناوان کُنہِ ٹھِکانَس پٮ۪ٹھ۔ اَصلی چھُ مےٚ گوٚمُت بَہانہٕ محبوٗب لال سُنٛد۔ اچھا، محبوٗب لال سُنٛد۔ تُہُنٛد یُس یہِ کلام چھُ، یہِ چھا آمُت گٮ۪ونہٕ؟ وٕچھ حظ، یہِ چھُ آمُت گٮ۪ونہٕ، مگر اَتھ حظ گٔژھ آسٕنۍ، یہِ گوٚژھ برونٛٹھ پَکُن، اَتھ گٔژھ برونٛٹھ پَکَن وٲلۍ آسٕنۍ۔ یہِ گوٚژھ برونٛٹھ پَکُن۔ ییٚلہِ نہٕ یہِ برونٛٹھ پوٚکُے، اَتھ چھِ بدل بدل مَتیمٕتۍ، اَتھ چھِ رۄپَے اَڑٮ۪ن چَلان، رۄپَے چَلاوان، أڑۍ سُفٲرِش چَلاوان، سُفٲرِش کَرناوان، تِمَن چھُ پَکان معموٗلی کلام تہِ برونٛٹھ۔ تۄہہِ کٔروا پَنٕنۍ کوٗشِش؟ پَنٕنۍ کوٗشِش حظ وٕنکیٚس تہِ کَران، تہٕ کوٗشِش چھِ ٲستی، تیٚلہِ کیٛاہ؟ تیٚلہِ کیٛاہ چھُ یہِ، ییٚلہِ نہٕ یہِ یَتھ منٛز گژھِ یہِ مثلاً أکِس بیٚیِس نِش واتہِ؟ اگر یہِ تَمہِ شوقہٕ واتہِ ہا، یہِ روزِ ہا چالو، شوق روزِ ہا۔ اَمہِ سۭتۍ چھُ گژھان، ہُنٛدران چھُ اِنسان کہِ یہِ کیٛازِ چھُنہٕ، اَتھ کیٛازِ چھُنہٕ کانٛہہ اَمیُک غور فِکر کران؟ یہِ تہِ گوٚژھ یہِ کلام تہِ برونٛٹھ پَکُن، یہِ گوٚژھ گٮ۪وَن وول گٮ۪وُن، یہِ گوٚژھ پرٛٮ۪تھ کُنہِ جایہِ یُن، یِتھ پٲٹھۍ باقیَن ہِنٛدۍ چھِ گژھان۔ کِتابہِ ہٕنٛز صوٗرت دِژمٕژ، کیٛاہ دِژمٕژ؟ اگر کانٛہہ پَرِ ہا، آسہِ ہَس نہٕ برونٛہہ کَنہِ، ژھانٛڈِ ہا، اَسہِ نِش نِیہِ ہا۔ مگر اَتھ تہِ گوٚژھ آسٕنۍ تِژھ اورٕ تِم ژھانٛڈَن وٲلۍ، یِم اَمیُک تہِ وٕچھِ ہن کینٛہہ، ییٚلہِ ہُہ وٕچھُکھ، یہِ کیٛازِ وٕچھن نہٕ؟ ناظریٖن، پروگرام برونٛٹھ پکناونہٕ برونٛہہ دِمو تۄہہِ یِمن کِتابن ہٕنٛز زان، یۄس یِمو چھاپہِ چھِ أنمٕژ تہٕ پنٕنۍ شعرٕ سۄمبرٲے چھِ اتھ منٛز جمع کٔرمٕژ۔ تہٕ یِمن چھُ ناو دردٕ نَے چھِ دۄن حصن منٛز چھاپنہٕ آمٕژ۔ جگرٕچ دگ چھےٚ، لولٕکۍ اچھر چھےٚ۔ امہِ علاوٕ چھِ بیٛاکھ اکھ کِتاب، یۄس وٕنکیٚنس کلچرل اکیڈمی منٛز موجوٗد چھےٚ، یتھ لٲنۍ ژھل ناو چھُ۔ تہٕ اگر کانٛہہ یِمو منٛز کِتاب پرٕنۍ یژھِ، تہٕ سُہ ہیٚکہِ یِمن سۭتۍ رٲبطہٕ کٔرِتھ تہٕ ییٚتہِ ہیٚکہِ سُہ کِتاب حٲصِل کٔرِتھ۔ خاص کر چھِ أسۍ کٲشرٮ۪ن گُلوکارن کران، چھِ أسۍ یِم چینلہِ ہٕنٛدۍ وساطت چھِ أسۍ تِمن کران گُزٲرِش کہِ تِم کٔرِن یہِ کِتاب حٲصِل تہٕ یہِ کلام تہِ واتنٲیِن لُکن تانٮ۪تھ تہٕ تِم تہِ بوزہن ییٚمِس دٮ۪د صٲبُن یہِ کلام۔ یِتھی کۭتیاہ گُمنام شٲعر آسن سانہِ یتھ ماجہِ کٔشیٖرِ منٛز تہٕ تِمن تہِ مِلہِ ہے حوصلہٕ افزٲیی تہٕ تِمن تہِ مِلہِ ہے امہِ سۭتۍ اکھ پلیٹ فارم اکھ یِہن برونٛٹھ کُن۔ پننیو کلامو منٛز بوزنٲیتو کینٛہہ کلام اسہِ بیٚیہِ۔ اَدٕ حظ۔ یہِ حظ چھُ عنوان یِتھ کٔنٮ۪تھ۔ معشوق کلی چانہِ گوم پر پارے، شر چھُم وٕچھِ ہے وارے روے۔ معشوق کلی چانہِ گوم پر پارے، شر چھُم وٕچھِ ہے وارے روے۔ بلہِ ہم دِل یہِ تہِ دوٚدمُت چھُ نارے، شر چھُم وٕچھِ ہے وارے روے۔ شب روز روٗزُم چٲنی گارے، تبٲش کُنہِ چھم بدنسرے۔ ننہِ نبہٕ گٔنٛزرٮ۪م نبہٕ چے تارے، شر چھُم وٕچھِ ہے بہٕ وارے روے۔ ازلے پرٛزلیوم چون انہارے، منور گوٚو ارزو سماوات۔ پوشوُن روزِ چون نوٗرِ انوارے، شر چھُم وٕچھِ ہے وارے روے۔ ییٚتہِ کیٛاہ حٲصِل دُنیا دارے، طوطہٕ گُفتارے نٮ۪نٛگلِتھ زٮ۪و۔ افسوٗس تاوان چھُ خام سمسارے، شر چھُم وٕچھِ ہے وارے روے۔ جان ہٮ۪تھ درٛایَس لولہٕ بازارے، پننِس پانس ہے خریدار۔ وانس میٲنِس چھُ میونُے باپارے، شر چھُم وٕچھِ ہے وارے روے۔ کلہِ چانہِ معشوق گوم پر پارے، شر چھُم وٕچھِ ہے وارے روے۔ پزِ دِتھ لولہٕ کِس سٔدرس تارے، زَرٕ چانہِ ٲسِکھ گٔے آباد۔ دَجہِ کیٛاہ سوٗختن دوزٕکٕنۍ نارے، دَجہِ کیٛاہ سۄکھنن دوزٕکٕنۍ نارے، شرے چھُم وٕچھِ ہے وارے روے کلہِ چانہِ معشوق۔ یۄس یہِ سٲنۍ کٔشیٖر چھِ، یہِ چھِ پِروٲر۔ اہن حظ۔ تہٕ یَتھ پِروارِ منٛز اگر أسۍ وٕنکیٚنٕچ پُے وٕچھو، تِم چھِ مغربی تہذیٖبَس منٛز زیادٕ وَلنہٕ آمٕتۍ۔ اہن حظ۔ أسۍ کِتھ کٔنۍ اَنوکھ یِم واپَس پنٛنِس صوٗفی کلچرَس کُن؟ اہن حظ۔ اَتھ حظ اوس یہِ مطلب، یِم گٮ۪وَن وٲلۍ ٲسۍ، مٲنٛزِ رٲژ آسہٕ، خانٛدرَن، گُٹھَن منٛز، کُنہِ تہِ جایہِ ٲسۍ یِم، اگر یِم گٮ۪وَن وٲلۍ چھِ، یِم نَیَن ہُنٛد اَتھ منٛز کَرٕہَن یہِ، پَرٕہَن، تہٕ مُمکِن چھُ کٲنٛسہِ ہٕنٛدِس دِلَس ما گژھِ ہا اثر، تہٕ یہِ روزِ ہا یہِ ترٛیش، یہِ کلام روزِ ہا برٛونٛہہ کُن پَکان۔ تُہُنٛد وَنُن چھُ، یُس یہِ صوٗفی شٲعرَن ہُنٛد کلام چھُ، صوٗفی کلام، اہن حظ۔ یِہوٚے پَرٕہَن تِم۔ یِہوٚے پَرٕہَن تِم، نوٚو پَرٕہَن یِہوٚے۔ اَتھ دِہَن دِلچسپی، اَتھ کَرٕہَن، مطلب، اَتہِ پَرٕہَن، اَمہِ سۭتۍ پَکہَن، برونٛٹھ پَکہَن، نٔو، یہِ چھِ بوزان چھا کانٛہہ، بوٗزمُت چھا کٲنٛسہِ، یہِ اوس وۄنۍ گٮ۪وَن والٮ۪ن تہِ کَرُن، ییٚمہِ ساتہٕ تِم مٲنٛزِ رٲژ ٲس کَران یا خانٛدرَن کُنہِ منٛز، ییٚتٮ۪ن وۄنۍ تَتٮ۪ن اَکھ اَکھ زٕ زٕ کلام، ترٛےٚ ترٛےٚ کلام پَرٕہَن، صوٗفی پَرٕہَن۔ أتی اوس یہِ اَتھ، یہِ پَکہِ ہا أتی برونٛٹھ، أتی گژھِ ہا یہِ کٲنٛسہِ ہٕنٛدٮ۪ن کَنَن منٛز، أتی روزِ ہا تِہِنٛدٮ۪ن ذہنَن منٛز۔ وٕچھ حظ، أسۍ چھِ وَنان یہِ کہِ وۄنۍ پَکناوان یِم یِہوٚے، مطلب، صوٗفیانہٕ برونٛٹھ، یہِ کَرٕہَن، ہُہ کَرٕہَن۔ نہ، اَمہِ سۭتۍ روزِ ہا یہِ موج کٔشیٖر، ماجہِ کٔشیٖر روزِ، کٲشِر زبان روزِ ہا یہِ برونٛہہ کُن پَکان۔ یہِ تہِ روزِ ہے زِندٕ۔ یہِ تہِ روزِ ہا زِندٕ، اَتھ تہِ یی ہا کانٛہہ بہارا، یہِ تہِ پَکہِ ہا برونٛٹھ، گژھِ ہا۔ تہٕ یِہوٚے روزِ ہا مطلب، نَتہٕ ییٚلہِ مٔشرووُکھ، مٔشرووُکھ، تہٕ اَتھ یوٚتام نہٕ یہِ سارنٕے ہُنٛد یہِ آسہِ ڈَکھ یا کٲنٛسہِ ہُنٛد یہِ، تِم چھِ یُکنُے وٕچھان واو، تِکنُے ترٛاوان ناو، تہِ ما اوسُکھ کَرُن۔ تِمَن اوس اَمیُک یہِ اَپناوُن، برونٛہہ کُن پَکناوُن۔ تہٕ تِم چھِنہٕ، مےٚ باسان، تِم چھِ آز گٔمٕتۍ چھِ خلق رۄپیَن مٔتۍ۔ تِم چھِ دَپان، رۄپَے چھےٚ بٔڑ چیٖز، ہُہ گٔژھتَن ہور، آر گٔژھتَن یا پار گٔژھتَن۔ تہِ گٔژھۍ نہٕ تِم کَرٕنۍ کینٛہہ۔ اگر تِمَن منٛز آسہِ ہا یہِ شوق، تَلا نٔوۍ کیٛاہ چھُ ووٚنمُت، نوٚو کیٛاہ چھُ پَکان، یہِ چھِ کَتھ چھِ کُنی۔ تہٕ کَتھ کَتہِ آیہِ؟ وَن درویشو کۄس گٔے کَتھ؟ یہِ چھِ کَتھ کُنی، یہِ چھِ پَکان وۄنۍ نٔیِس منٛز تہِ پَکان برونٛٹھ۔ یہِ چھِ یِوان یِہوٚے، یہِ چھَنہٕ یِوان، یہِ چھَنہٕ کُنہِ جایہِ منٛزٕ گژھان کانٛہہ نٔو کَتھ گژھان کینٛہہ۔ یہِ چھُ یِوان پٔتِم، یِوان، یہِ چھُ کٔمِس آسہِ منٛز بیٚیہِ گژھان چالوٗ، کِتھ پٲٹھۍ گژھان، یہِ روزِ ہا برونٛٹھ کُن پَکان۔ یہِ چھُنہٕ، اَتہِ چھُنہٕ مطلب نوٚو کینٛہہ، یہِ چھُ اَتہِ پرٛونُے پَکان، مگر یہِ چھُ پَکان بدل طریٖقَس منٛز۔ مگر یہِ اوس گٮ۪وَن والٮ۪ن فِکرِ تارُن پانَس، تِمَن اوس اَتھ دِلچسپی دِنۍ۔ تَلہ یہِ کِتابَے یہِ نوٚو پیٚمٕژ چھِ، تَلہ نوٚو تہِ ہٲیِو، تَلہ یوکُن ہٲیِو، أتی پَکہِ ہا یۄس موج کٔشیٖر، یہِ زبان روزِ ہا برابر۔ مگر تہِ نہ حظ چھُنہٕ آز گژھان، آز چھُ گژھان بدلٕے بدلٕے، اَتھ گوٚژھ توجہ دیُن، اَتھ گوٚژھ اوکُن گژھُن، یہِ گوٚژھ یہِ، اَمیُک اجر اوس یِمَن واریاہ، یہِ ٲس زِندٕ۔ بِلکُل، سٲنۍ ماجہِ زٮ۪و تہِ روزِ ہے زِندٕ۔ زِندٕ روزِ ہا۔ مگر یِتھی گٔژھۍ اَتھ ژھانٛڈَن وٲلۍ آسٕنۍ، پَرَن وٲلۍ آسٕنۍ، برونٛٹھ پَکناوَن وٲلۍ آسٕنۍ۔ تہِ گوٚژھ گژھُن۔ بہٕ چھَس گُزٲرِش کَران، تہِ گوٚژھ گژھُن۔ ٲسۍ سانہِ أزکہِ پروگرامٕکۍ مہمان، یِمن ناو چھُ فضا خاتوٗن تہٕ یِمہٕ ضلعہٕ سرینگرٕ کِس پٲرِم پوٗر فروٹ منڈی علاقس منٛز روزان چھِ۔ ناظریٖن، سٲنۍ کوٗشِش چھِ یِہے آسان زِ أسۍ واتو یِژھن شخصیتن برونٛٹھ کُن تہٕ یِہُنٛد کلام تہٕ یِہنٛزِ زندگی متعلق رزناووکھ پنٕنۍ ناظریٖن، ییٚمہِ سۭتۍ سٲنِس یتھ کٲشرِس کلچرس وتھٕ بو میلہِ۔ ناظریٖن، اُمید چھِ زِ یہِ پروگرام واتنٲیِو تُہۍ پننٮ۪ن رشتہٕ دارن، دوستن تہٕ اقاربن تام، تِکیازِ یِم امہِ حوصلہٕ افزٲیی ہٕنٛدۍ مستحق چھِ تہٕ تِہنٛز حق ادٲیی گژھِ ہے۔ ناظرین کرام، اُمید چھےٚ زِ أزِچ ڈٲلۍ آسہِ تۄہہِ ٹارِ کھٔژمٕژ، تہٕ اگر تُہنٛدِس علاقس منٛز یِژھ کانٛہہ شخصیت چھےٚ، یۄس زندگی ہٕنٛدِس کُنہِ تہِ شعبس سۭتۍ تعلق چھُ تھاوان، تہٕ تُہۍ ہیٚکِو اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ، تہٕ تُہۍ ہیٚکِو اَسہِ کمنٹ باکسن منٛز بۄنہٕ کَنٮ۪تھ لیکھِتھ یا میسیج تہٕ کال کٔرِتھ۔ أزکِس پروگرامس منٛز دِیِو اَسہِ ییٚتی اجازت، مےٚ تہٕ میٲنِس سٲتھیَس بٹ رفیٖقس۔ بیٚیِس پروگرامس منٛز یِمو بیٛاکھ اکھ ڈٲلۍ ہٮ۪تھ تۄہہِ برونٛٹھ کُن۔ توٚتانٮ۪تھ بِہِو تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔